السلام علیکُم، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، اللہ تعالیٰ تھٲینو تُہۍ ٹھیٖک تہٕ خۄش۔ آز بَناوو أسۍ اَکھ خاص ریسِپی۔ تَمہِ خٲطرٕ نِیِو اَسہِ یِم ٲٹۍ باولہٕ زٕ، یِم باولہٕ سۭتۍ تۄہہِ اَسہِ ہووُ۔ بیٚیہِ ترٛوو اَسہِ 1 چمچہٕ کھنٛڈ، 1 چمچہٕ نوٗن۔ کوٚر اَسہِ یہِ مِکس اَصٕل پٲٹھۍ۔ وۄنۍ چھُ اَسہِ یہِ رَلاوُن یِم آبہٕ سۭتۍ۔ یِتھ کٔنۍ أسۍ اوٹ چھِ مَنٛڈان، تِتھَے کٔنۍ چھُ یہِ مَنٛڈُن۔ اَسہِ موٚنٛڈ اَصٕل پٲٹھۍ یہِ۔ یہِ تھاوو أسۍ یہِ کَوَر کٔرِتھ 15 مِنٹَن تام۔ یورٕ کِنۍ نیوٗ اَسہِ یہِ گٮ۪و، یہِ کَرو أسۍ یَتھ پٮ۪ٹھ میلٹ۔ 15 مِنٹ گٔے، مَتھو أسۍ یَتھ تیٖل، دارا تیٖل۔ تیٖل لَگہِ اَسہِ پَتہٕ ضوٚرَتھ، پَتہٕ ہاوو أسۍ تۄہہِ برٛونٛہہ کُن ویٖڈیوَس منٛز تیٖل کَتھ جایہِ، گٮ۪و کَتھ جایہِ کَرو أسۍ اِستعمال۔ تیٖل مٔتھِتھ چھِ پَتہٕ یہِ بیٚیہِ آسان تھاوُن ریسٹَس۔ یورٕ کِنۍ نیوٗ اَسہِ یہِ چَکلَمَس پٮ۪ٹھ ییٚتٮ۪تھ، اَتھ کَرو أسۍ زٕ ڈِوایڈ دۄن حِصَن منٛز۔ ییٚتنَس کٔر اَسہِ یہِ دۄن حِصَن منٛز ڈِوایڈ۔ ییٚتنَس کَرو أسۍ اَتھ یہِ ژوٚٹ بیٚیہِ لوٚس۔ اَتھ چھِ کَرٕنۍ اَصٕل پٲٹھۍ ژوٚٹ، یہِ گژھِ گژھٕنۍ واریاہ زیادٕ تُہٕنۍ ژوٚٹ۔ اَتھ مَتھو أسۍ وۄنۍ گٮ۪و، یُس اَسہِ گۄڈٕنیٚتھٕے میلٹ اوس تھوٚمُت کٔرِتھ۔ اَتھ چھُ مَتھُن گٮ۪و واریاہ۔ وۄنۍ پھِرُن أسۍ یہِ اَکہِ سایڈٕ تہِ تہٕ بیٚکہِ سایڈٕ تہِ۔ پٮ۪ٹھٕ مَتھو اَتھ بیٚیہِ گٮ۪و۔ کَرو أسۍ اَتھ بیٚیہِ کَٹ ترٛےٚ۔ بَناوو أسۍ اَتھ اَکھ شیپ، بٲکِر خانہِ ہٕنٛز شیپ۔ اَتھ چھِنہٕ بَناوُن چَکلَم سۭتۍ کِہیٖنۍ، اَتھ روزَن نہٕ لیر پَتہٕ برابر کِہیٖنۍ۔ یہِ چھُ بَناوُن یِتھَے کٔنَس اَتھٕ سۭتۍ، چھُ تھوڑا پرٛٮ۪س دیُن۔ اَسہِ موٚتھ اَتھ برٛش سۭتۍ آب۔ یَتھ سایڈَس اَسہِ یہِ آب چھُ مَتھُن، سُہ سایڈ چھُ اَتھ کَرُن بۄن کُن۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتنَس ٲس اَسہِ تٲو تھٲومٕژ۔ یہِ اوس اَسہِ تھوٚمُت بیٚکِس بانَس منٛز، تَلہٕ اوس گوٚمُت بانہٕ گرم، پٮ۪ٹھٕ ٲس یہِ تٲو تھٲومٕژ اَسہِ۔ یُس یَتھ سایڈَس یہِ آب موٚتھ، یہِ تھوٚو اَسہِ اَتھی پٮ۪ٹھ، بٔنِم سایڈ ترٛوو اَسہِ اَتھ کُن۔ پٮ۪ٹھٕ مَتھو أسۍ اَتھ، یورٕ کِنۍ اوس اَسہِ نیوٗمُت یہِ ٹھوٗل اَکھ، اَتھ کَرو أسۍ پٮ۪ٹھٕ کَنۍ اَمِچ لیر اَکھ۔ بیٚیہِ ترٛوو اَسہِ اَتھ پٮ۪ٹھ یہِ تیٖل۔ پھِرُن أسۍ یہِ بیٚکہِ سایڈَن۔ تُہۍ ہیٚکِو وٕچھِتھ سٲنۍ بٲکِر خٲنی کۭژاہ اَصٕل گٔے۔ اگر تۄہہِ سون ویٖڈیو آسیو پَسنٛد آمُت، چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیر۔ اللہ حافظ۔